السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، کشمیٖرس منٛز روٚٹ آز أکۍ مٲلۍ مٲج پنُن نیٚچوٗ پننِس کمرس منٛز سۄ غلط کٲم کران کران۔ ییٚلہِ تُہۍ بوٗزِو کہِ کیٛاہ چھُ اوسمُت کِتھ کران، تُہنٛدیو کھۄرو تل ژَجہِ میٚژ نیٖرِتھ کہِ ماہِ سامو گۄڈٕنیُکُے دۄہ اوس اور سون یوٗتھ کتھ کُن چھُ وۄنۍ لوٚگمُت، سون نوجوان کمن غلط چیٖزن کُن چھُ وۄنۍ لوٚگمُت۔ أہنٛدِ مٲلۍ ماجہِ چھِ أمِس پتہٕ ویٖڈیو تہِ بنوومُت، سُہ ویٖڈیو چھُ وٕنکیٚس سوشل میٖڈیاہس پٮ۪ٹھ واریاہ تیزی سان وایرل چلان۔ تۄہہِ تہِ ہاوو بہٕ سُہ ویٖڈیو کلِپ، مگر تَمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس تہٕ کشمیٖر کٮ۪ن پیرنٹن خٲطرٕ واریاہ زیادٕ اہم۔ اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈس تام۔ اگر نہٕ تُہۍ وٕنہِ تہِ میون چینل چھُو کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلِپ، تَمہِ پتہٕ کرو یتھ ویٖڈیوس منٛز أسۍ برونٛہہ کُن مزیٖد کتھ۔ کِہیٖنۍ نہ، مےٚ کیٛاہ چوٚو؟ کِہیٖنۍ چھُنہٕ چوٚمُت۔ نہ، نہ، مےٚ چوٚو نہٕ کِہیٖنۍ، بہٕ فِٹ۔ تۄہہِ ووٚنوٕ بہٕ عمدن یور ہسپتال۔ کِہیٖنۍ چھُنہٕ چوٚمُت۔ کِہیٖنۍ نہ، مےٚ کیٛاہ چوٚو؟ بہٕ فِٹ چھُس۔ چھُکھا فِٹ، چھُکھا ژٕ؟ آ، عبدالحمیٖد چھُ ناو میون مول۔ ہاں۔ بہٕ حظ پیٚتٕر میون۔ اچھا۔ یہِ گٔے میٲنۍ موج۔ وۄنۍ کیٛاہ چوٚو؟ کِہیٖنۍ نہٕ۔ وۄنۍ کیٛاہ چوٚو؟ بہٕ برابر چھُس۔ نیرِ۔ کُس کیٛاہ چھُ؟ بہٕ اوسُس گرِ شۄنٛگِتھ، تۄہہِ تُلوٕ بہٕ تھوٚد۔ ژٕ اوسُکھ نا یِمن تہِ ژاران لیٚکھٕ؟ کمن؟ یِم۔ کمن اوس لیٚکھٕ؟ یہِ کیٛاہ چھُے لاریومُت؟ ریشس کیٛاہ چھُے لاریومُت؟ کَتھ چھِ، کَتھ چھِ؟ تُلے دوا کَتہِ تھوٚوُتھ ژےٚ؟ تُلے ژٕ ہاو یہِ دوا یوکُن۔ یہِ کیٛاہ یہِ؟ یہِ کیٛاہ چھُ یہِ؟ تُلے یہِ کیٛاہ چھُ؟ وَن یہِ کیٛاہ چھُ؟ وَن پانے وَن یہِ کیٛاہ چھُ؟ یہِ کیٛاہ یہِ؟ یہِ چھُسے بہٕ وَنان کٲشِر پٲٹھۍ، یہِ وَن ژٕ یہِ کیٛاہ چھُ؟ وَن وۄنۍ غلط۔ اچھا، اثار۔ اثار۔ کیٛاہ کیٛاہ چھُکھ چٮ۪وان، کیٛاہ کیٛاہ چھُکھ؟ اثار۔ بیٚیہِ؟ اثار یو۔ بیٚیہِ کیٛاہ چھُکھ چٮ۪وان؟ یہِ اثار یو۔ سُہ کیٛاہ گوٚو؟ دوستو، ویٖڈیو کلِپ آسِوٕ تۄہہِ پوٗرٕ وٕچھمُت۔ دوستو، یہِ جوان چھُ پننیو پیرنٹو روٚٹمُت شامس بٲگۍ پننِس کمرس منٛز نشہٕ کران کران۔ تُہۍ وٕچھِو دوستو، سون کشمیٖر کوٚتتھس پٮ۪ٹھ چھُ وۄنۍ ووتمُت۔ دوستو، أسۍ کرو أمِس نوجوان سٕنٛدِ خٲطرٕ تہٕ بیٚیہِ یِتھٮ۪ن سارنٕے نوجوانن ہٕنٛدِ خٲطرٕ، یِم زن اتھ مُصیٖبتس منٛز پھسیمٕتۍ چھِ، کہِ خۄدا صٲب کٔرِنۍ یِمن اصلُک ہدایت، بیٚیہِ کٔرِنۍ یِمن سۭتۍ سۭتۍ اَسہِ تہِ۔ دوستو، یتھ ویٖڈیوس مُتعلق کیٛاہ چھِ تُہنٛز راے، سُہ ؤنۍزیو تُہۍ اَسہِ کومنٹن منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔